شیٚیمہِ ہٕنٛدیو ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ أسۍ ٲسۍ پران پننہِ کٲشرِ کِتابہِ منٛز سبق، ییٚمیُک عنوان اوس لُکہٕ بٲتھ۔ تہٕ آز چھُ اَسہِ اَمہِ سبقٕکۍ کینٛہہ سوالات، یِم اَسہِ کرٕنۍ چھِ، تہٕ کینٛہہ سوالات کٔرۍ اَسہِ۔ تہٕ آز چھُ اَسہِ اَمہِ سبقُک ترٛیٚیِم سوال، خٲلی جایہِ بٔرِو۔ مثال چھُ اورَے دِتھ، ڈُلِج، ڈُلجہِ۔ وۄنۍ چھِ اَسہِ خٲلی جایہِ بَرنہِ، کٔتِج، ژٲنٛگِج، پَتٕج، بَتٕج، لَژھٕج، ژھاوٕج، اَمی مثالہِ ہٕنٛدۍ مُطٲبِق۔ تہٕ أسۍ پَرو یِم طریٖقہٕ، کٔتِج، اَتھ چھِ کٔتجہِ، ژٲنٛگِج، ژٲنٛگجہِ، پَتٕج، پَتجہِ، بَتٕج، بَتجہِ، لَژھٕج، لَژھجہِ، ژھاوٕج، ژھاوجہِ۔ تہٕ ٹاٹھیو بچو، ٲسِن اجازت، پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ خدا حافظ۔